تُل سا، کر سا بسم اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جناب، اکھ بٔڑ بار ہستی جُڑے آز اسہِ سۭتۍ، تہٕ ییٚمِس ہستی ہُنٛد سٮ۪ٹھاہ تعریٖف چھِ چلان وادی منٛز، یِم زن لُکن چھِ وِزِ وِزِ اسناوان، یِم زن کامیڈی ہٕنٛدۍ بادشاہ، اگر کٲشِر کامیڈی ہٕنٛز کتھ کرو أسۍ، تہٕ کامیڈی ہٕنٛدۍ بادشاہ چھِ، ناو چھُ تِہُنٛد قیوٗم بادشاہ صٲب۔ تہٕ قیوٗم بادشاہ صٲبس سۭتۍ کرو أسۍ کتھ، آز میلیو اسہِ موقعہٕ۔ السلام علیکم جناب۔ وعلیکم السلام۔ فرمٲیِو حظ قیوٗم صٲب۔ دُعا، دُعا، تُہۍ خیرت، تُہۍ چھِو ٹھیٖک؟ تہٕ ؤنۍتو سانٮ۪ن سامعیٖنن ہٕنٛدِ خٲطرٕ کیٛاہ چھِ تُہنٛز یِنہٕ وٲلِس، مطلب یُس ٹایم یی، تہٕ کیٛاہ ہیٚکِو تُہۍ لُکن ہٕنٛدِ خٲطرٕ کٔرِتھ؟ یوٚتانۍ آیوٕ تُہۍ رنٛزناوان، اسناوان لُکن، تہٕ سٮ۪ٹھاہ پسنٛد چھِو تُہۍ لُکھ کران۔ تہٕ بیٚیہِ اَکہِ لٹہِ یژھن لُکھ زانٕنۍ، کیٛازِ أسۍ کرو یِم ویٖڈیو۔ ہے، تُہۍ دیٖوٕ حظ مےٚ وننہٕ کینٛہہ کِنہٕ تُہۍ تھٲیِو مۄکٲے؟ بِلکُل، بِلکُل۔ تُہۍ ہے مۄکٲیی یوت یارٕ تَوان چھِو۔ اچھا، ہے، صحیح۔ مےٚ چھِنہ درشکن کِہیٖنۍ وَنُن۔ بِلکُل۔ ییٚلہِ ژٕے سورُے وَنَکھ تہٕ بہٕ کیٛاہ وَنہٕ؟ چلو قیوٗم صٲب، پلیز کٔرِو شروٗع۔ ہا؟ قیوٗم صٲب کَرن شروٗع، پلیز۔ کیٛاہ شروٗع کَرٕ؟ ژےٚ نے سوالٕے کوٚرُتھ، جواب وَنہٕ نا۔ سوال چھُ قیوٗم صٲب، آز تانۍ آیوٕ تۄہہِ اسناوان، یُس زن یِنہٕ وول ٹایم چھُ، اَدا اَتھ منٛز لوٗکن آو ٲدۍ اَسُن، ژٕ چھُکھا ژھانٛڈان وُنہِ اچھا، اچھا۔ اَسُن؟ گُڈ، بِلکُل بہتریٖن۔ ہے، انٹرویو کرن وول گژھِ آسُن تَمہِ قٕسمُک، یَس ہسا سوال تگہِ کرُن، اچھا، اچھا۔ پتہٕ تگہِ مےٚ جواب پانے ونُن۔ بِلکُل جناب۔ ژٕ وَن تہٕ ژٕ کتہِ چھُکھ روزان؟ أسۍ روزان جناب کۄلگوم پٲرِوَن۔ کۄلگوم پٲرِوَن، یہِ کتہِ گوٚو؟ یہِ گوٚو منظور جمیٖل صٲب زٲنۍہُن، ایم جے پروڈکشن تُہۍ، تِہنٛدی گامہٕ چھِ أسۍ روزان۔ ہے دپ تٔتی ییٚتہِ ژٕ وٕنکیٚنس انٹرویو دِوان چھُکھ۔ بِلکُل حظ، بِلکُل۔ منظور جمیٖلے زانن بہٕ، یُس یوٗٹیوٗبس چھُ آسان، صرف کران بۄمبیہِ، کران کٔشیٖرِ منٛز ہٮ۪وان انٹرویو لوٗکن، کران بادشاہ خانہ وَلا دِ انٹرویو۔ آ، بِلکُل، بادشاہ صٲب، تُہُنٛد کَتھ کَرنُک طریٖقَے چھُ کہِ لُکَن اَسناونُک۔ تہٕ تُہۍ ؤنۍتو پنٛنہِ عُمرِ مُتعلِق تہٕ پنٛنِس قدَس مُتعلِق کینٛہہ۔ قد چھُ سٲلمَن وٕنکیٚنَس پَتہ کہِ بہٕ چھُس امیتابھ بچنَس کھۄتہٕ زیوٗٹھ۔ پَتہٕ روٗز عُمر، سُہ چھُ سٲلمَن پَتہ میٛٲنۍ عُمر کیٛاہ آسہِ۔ یَنہٕ پٮ۪ٹھ مےٚ ٹی وی سیٖریَل لٲگۍ کَرٕنۍ، تَنہٕ پٮ۪ٹھ چھِ میٛٲنۍ عُمر لوٗکَن بِلکُل دٮ۪ماغَس منٛز فِٹ۔ بادشاہ صٲب، کیٛاہ ادا چھِ جوکِنگ منٛز کانٛہہ خاص یۄس لُکن چھِ تُہنٛز پسنٛد یِوان تہٕ تۄہہِ چھو پتہ؟ ہے، بہٕ چھُس وَنان، ہے، ژٕ چھُکھا سوال وَنان کِنہٕ ژٕ چھُکھ جواب وَنان؟ ہے، لوٗکَن ہے میٛانہِ کَتھ کرنہٕ سۭتی اَسُن چھُ یِوان۔ بہٕ کامیڈی ایکٹر چھُس، میٛٲنۍ کٲم چھِ اَسناوُن تہٕ گِنٛدناوُن عوام۔ بادشاہ صٲب، کوتاہ کال گوٚوٕ تۄہہِ یَتھ مٲدانَس منٛز، مطلب، رٮ۪تَن، ؤرِیَن، تہٕ یِمَن منٛز یَژھو أسۍ زانُن، تہٕ لُکَن تہِ لَگہِ، کینٛہہ لُکھ چھِ تِتھۍ، یِمَن نہٕ خاص پَتہ چھِ تۄہہِ مُتعلِق کینٛہہ، تہٕ میکسِمَم لُکھ زاننو تۄہہِ، تہٕ تِمَن چھِ پَے، کوتاہ کال گوٚو تۄہہِ یَتھ کامیڈی منٛز؟ ژےٚ وُچھتَس بہٕ راتہٕ پٮ۪ٹھ۔ بِلکُل صحیح۔ نہ، مےٚ تہِ وٕچھ واریاہ کال برونٛٹھ وٕچھوٕ مےٚ، تہٕ بہٕ چھُس بادشاہ صٲبُن سٮ۪ٹھاہ بوٚڑ فین، تہٕ واریاہ کوٗشِش کَرے اَسہِ، تہٕ آز دیُتوٕ تۄہہِ ٹایم۔ یہِ چھُ سون، أسۍ وَنو، خۄش قٕسمتی کہِ بادشاہ صٲبَن دیُت اَسہِ ٹایم تہٕ کَتھ کَرنہٕ خٲطرٕ، تہٕ آز سَمکھیوٕ تۄہہِ۔ تہٕ یہِ وۄنۍ یَژھو زانٕنۍ کہِ بیٚیہِ وَنو أسۍ اَکہِ لَٹہِ کہِ تۄہہِ کیٛاہ چھو سۄ ادا یۄس لُکَن چھو یِوان پَسنٛد تہٕ تۄہہِ تہِ چھو پَتہ؟ وٕچھ حظ، بہٕ وَنَے، میٛٲنۍ ادا چھِ اَمہِ موٗجوٗب پسنٛد لوٗکن کہِ بہٕ چھُس ڈایلاگ وَنان لوٗکن۔ لوٗکھ چھِ خۄش گژھان میٛانہِ اداکٲری۔ تہِ چھَنہٕ مےٚ پتہ تِمن کُس ادا میٛٲنۍ پسنٛد چھِ یِوان، ییٚمہِ سۭتۍ عوام خۄش چھِ روزان۔ بادشاہ صٲب، اکھ بے ادبی معاف، اکھ رِکویسٹ کرو أسۍ، اگر تُہۍ تھوٚد ؤتھِو، أسۍ پکو زٕ قدم۔ تہٕ یہِ چھُ، مطلب، سانٮ۪ن یِمن سامعیٖنن ہٕنٛز مانٛگ چھِ، یِم وٕچھن۔ ژٕ کر تھپھ، ژٕ کر تھپھ، بِلکُل۔ ژٕ کر تھپھ۔ وٕچھ ژٕ۔ وٕچھِو سا، یہِ چھُ جناب کامیڈین بادشاہ خان صٲب، تہٕ امیتابھ بچن چھُ میانہِ کھۄتہٕ 3 فُٹ زیوٗٹھ۔ یِم چھِ وٕنکیٚس کُرسی پٮ۪ٹھ تہِ، اَمہِ پتہٕ تہِ چھِ یِہٕنٛز ہایٹ ماشاء اللہ، وٕنہِ چھُ یہِ 1 فُٹ مےٚ بۄنٕے۔ ہے، کیٛاہ حظ ہے، بہٕ امیتابھ بچنس کھۄتہٕ زیوٗٹھ چھُس۔ ہے، بِلکُل۔ ہیٚچھان نہ سا، ہے، بِلکُل، کر حظ تھپھ، بِلکُل۔ کر حظ یہِ گوٚو کٲشُر امیتابھ بچن۔ تہٕ أسۍ وَنو بِلکُل، أسۍ چھِ تۄہہِ سارنٕے ہٕنٛدۍ شُکُر گُزار، ییٚمِس بادشاہ خان صٲبٕنۍ۔ تہٕ یِم آیہِ آز تہٕ باقٕے وسلام۔ ہے بھاے میٛانیو، یِنو ناراض گٔژھِو أمِس صاحبس میٲنِس، کیٛازِ أمۍ ہا کوٚر مےٚ انٹرویو ٲدۍ پٮ۪ٹھ، أمۍ نہ دِژ نہٕ مےٚ عوامس سۭتۍ اکھ کتھ تہِ کرنہٕ۔ ہتا یا بہٕ زنہٕ تٔے گاڈٕ کران وتہِ پٮ۪ٹھ۔ ٲلوٕ مۄنٛجہِ وولا بنوونم۔ ہے، کینٛہہ نہ چھُنہٕ پرواے، ییٚلہِ بیٚیہِ تہِ آسہِ قٕسمتس، بیٚیہِ تہِ ہا کرو تۄہہِ سۭتۍ مُلاقات۔ یہِ اوس زن انٹرویو وول مکٲے تَوان۔ نہ اوسُس سوال تگان کرُن، نہ اوس مےٚ جواب تگان ونُن۔ وۄنۍ دیٖتو تُہی مےٚ سپورٹ، یُتھ بہٕ برٛونٛہہ کُن پکہٕ ہا، تُہُنٛد دِل رچھِ ہا۔ بِہِو خۄدایس حوالہٕ۔ بادشاہ خان زندہ باد۔ بادشاہ خانس سۭتۍ کوٚر آز اَسہِ، سٮ۪ٹھاہ بوٚڑ دورٕ اوس آز سون۔ بادشاہ خان صٲب چھِ یہِ۔ اَتھ پہن پتہٕ کیمرہ مین پکہِ تھوڑا برونٛٹھ تہٕ بادشاہ خان زندہ باد۔ یہ ہمارے ساتھ ہے، بادشاہ خانن اوٚن آز تشریف پٲریوَن کۄلگامہِ۔ تہٕ پٲریوَن کۄلگامہِ چھِ اَسہِ سۭتۍ چھِ جناب، اکھ ہستی اکھ، یِم زن اسناونس گِنٛدناونس منٛز چھِ ویلی منٛز ساروی کھۄتہٕ بوٚڑ۔ اَمہِ پتہٕ کھسن یِمن، یِم چھِ گٲڑۍ سٮ۪تھ سۭتۍ، تہٕ یِم کھسن پننہِ گاڑِ تہٕ نیرن خۄدایس حوالہٕ۔ تہٕ پٲریوَن پٮ۪ٹھ چھِ أسۍ وٕنکیٚس۔ بادشاہ خان، تہٕ کھٔسِو تُہۍ گاڑِ۔ تہٕ یہِ گٔے بادشاہ خان صٲبٕنۍ گٲڑۍ۔ تہٕ کھوٚت بادشاہ خان پانَے گٲڑۍ چلاوان۔ تھاو نہٕ بادشاہ صٲب، ہو۔ بادشاہ صٲب، اکھ سوال، آز اوسوٕ تۄہہِ کۄلگامیُک دورٕ، تہٕ کیٛاہ باسیو تۄہہِ کۄلگوم ڈسٹرکٹ، سون کۄلگوم ڈسٹرکٹ تہٕ باقٕے ڈسٹرکٹو کھۄتہٕ کیٛاہ باسیو تۄہہِ ڈسٹرکٹس منٛز؟ بہٕ حظ چھُس سٮ۪ٹھاہ شُکُر گُزار، چاہے سُہ اسلام آباد آسہِ، اننت ناگ، یعنی کۄلگوم، جتنے بھی علاقے ہیں یہاں کے، چاہے وہ کوکرناگ ہو، چاہے وہ آپ کا پاریون ہو، جو بھی ہمارے کشمیر میں جتنے بھی گاؤں ہیں، سٹی ہے، جو بھی کچھ ہے، بہت ہی اچھا ہے، کیونکہ ہمارا کشمیر جو ہے جنت کا ایک حصہ ہے۔ آج میں آپ کے کلگام میں آیا تھا، بہت ہی دل شاد ہو گیا، خوش ہو گیا کہ آج آپ سے ملاقات ہو گئی۔ بادشاہ خان صاحب، بہت سارے فین ہیں آپ کے اس ڈسٹرکٹ کلگام میں۔ ہم امید کریں گے، آشا کریں گے آپ دوبارہ آؤ گے اور پبلکلی پروگرام ہوگا۔ آج لوگوں کو پتہ ہی نہیں چلا۔ انشاءاللہ۔ چلو، خدا آپ کو سلامت رکھے۔ Thank you بادشاہ صاحب، شکریہ۔